ابن تیمیہ رحمۃ اللہ علیہ فرمو، تُہۍ بٔنۍزیو نہٕ نٮ۪صٕف ڈاکٹر، نٮ۪صٕف عٲلِم، نٮ۪صٕف نحوی تہٕ نٮ۪صٕف فقیہ، نٮ۪صٕف انجینئر۔ تِکیٛازِ فرمو، اگر نیٖم حکیٖم آسہِ، فہذا یفسد الادیان، یہِ کرِ دیٖنٕے تباہ۔ کیٛاہ کرِ؟ حلالس ونہِ حرام تہٕ حرامس ونہِ، تِکیٛازِ تٔمۍ آسہِ نہٕ نٮ۪صفٕے پوٚرمُت۔ یِتھے کٔنۍ نحوی تہِ بٔنۍزیو نہٕ نٮ۪صفٕے، تِکیٛازِ تیٚلہِ کٔرِو زبان خراب۔ انجینئر تہِ بٔنۍزیو نہٕ نٮ۪صفٕے، تیٚلہِ کٔرِو شہر خراب، بلڈنگ خراب، کٔدٕل خراب۔ توٚرا تۄہہِ فِکرِ؟ یُس تہِ بٔنِو، تہِ بٔنۍزیو پۄختہٕ، تہِ بٔنۍزیو اَکوے فن رٔٹِو، مگر ماہر بٔنۍزیو تَتھ منٛز۔ آوا سمجھ؟ اور یہِ کر ہیٚکہِ مُمکِن سپدِتھ؟ یہِ ہیٚکہِ تیٚلہِ مُمکِن سپدِتھ، ییٚلہِ ییٚمہِ علمہٕ خٲطرٕ تُہۍ پنُن پان سنجیدٕ بنٲیِو، محنتی بنٲیِو۔ معزز طلباء کرام، یُس زن یہِ ادارٕ چھُ معہد الدراسات الخلقیہ، انسٹیٹیوٹ آف مارل سٹڈیز، یہِ ادارٕ کیازِ آو ترٛاونہٕ اور یتھ ادارس کم چھِ پنٕنۍ اغراض تہٕ مقاصد، اسہِ کم چھِ آبجیکٹیوز؟ علم کہِ اہمیت تہٕ فضیلت بہترین آسنہٕ خٲطرٕ چھُ یوٗتاہ شرف کٲفی کہِ پرٛٮ۪تھ کانٛہہ انسان چھُ عالم نہ آسنہٕ باوجود تہِ پنٕنۍ نسبت علمس سۭتۍ گنٛڈان۔ پٔتمہِ ؤری ییٚمہِ ساتہٕ ییٚتٮ۪تھ کھُلیو، بہٕ چھُس ییٚتہِ نزدیٖکٕے اوسُس تِمن دۄہن روزان۔ مےٚ دوٚپ، نہ، بہتر چھُ میانہِ خٲطرٕ تہِ کہِ بہٕ کرٕ، یہِ ہسا یہِ گژھٕ حٲضِر یَتھ کلاسَس منٛز اور انشاءاللہ ہیٚچھو کینٛہہ نتہٕ کینٛہہ۔ انسٹیٹیوٹ آف مارل سٹڈیز چھُ، یہِ چھِ اَمے علمٕچ اکھ کڑی۔ اللہ تعالیٰ سُنٛد چھُ لاکھ لاکھ شُکُر کہِ تٔمۍ کوٚر اَسہِ یُتھ انسٹیٹیوٹ عطا۔ طالب علم آسُن چھُ واریاہ بوٚڑ لقب، اَمہِ کھۄتہٕ بوٚڑ چھُنہٕ سہل بہل کانٛہہ لقب کینٛہہ۔ اور انسان چھُ توٚتام خٲرس منٛز، امنس منٛز، یوٚتَتھ تامَتھ سُہ طالب علم چھُ۔ تو مجھے بہت خوشی ہے اگر ہم اپنے بچوں کو دینی تعلیم سکھائیں گے۔ اسی طرح مجھے یہاں دعوت دی گئی، میں نے ایک ہی مثال آپ کو سمجھائی کہ کبھی بچہ تو یہ جو ہوتا ہے نا علم، اس کے علم میں ہی پیوست ہوتا ہے۔ اللہ تعالیٰ ہن ہیٚچھنٲونو تُہۍ تہِ چیٖز، یہِ نہٕ تُہۍ زانان ٲسِو کینٛہہ۔ یہِ چھُ اللہ تعالیٰ سُنٛد عظیٖم فضل تۄہہِ پٮ۪ٹھ۔ رسول رحمت صلی اللہ علیہ وسلمن آو اللہ تعالیٰ سٕنٛدِ طرفہٕ حُکُم، تُہۍ ٲسۍزیو رۄبس منٛگان زیادٕ تہِ علمس اندر، وقل رب زدنی علما۔ رۄب کٔرِن اَسہِ پنٕنۍ کامیٲبی تہٕ کامرٲنی عطا۔ رۄب کٔرِن عالم اسلامس تہِ یٲری دستگیٖری، تہٕ اللہ تعالیٰ کٔرِن اَسہِ تہِ پنٕنۍ دستگیٖری، سانہِ مساجد، سٲنۍ مدارس، سٲنۍ علماء، سٲنۍ خطبا، سٲنۍ مقتدی، یِمن تھٲیِن اللہ تعالیٰ پننِس حفظ و امانس منٛز۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔